یورے دِنۍ لایق چھِ میٲنۍ یِم شُرۍ۔ بہٕ چھُس دَپان زہر باد کوٚرنکھا۔ سانہِ چھِ آسان گنٹی گژھنَے، تِم چھِ آسان 14 15، زَن چھِ آسان پمپوش ہوٹلَس روڑان، بَتہٕ کھیٚنۍ، چاے چیٚنۍ۔ بَس یُتھ کٲم وَنہوکھ، توٚت چھَکھ کمرَس گژھان ڈِسکہٕ، توٚت چھِ کران دٲدۍ۔ السلام علیکم۔ السلام علیکم، کیٛاہ سا غفار صٲب، ٹھیٖک چھِو؟ بہٕ وَنَے اَکھ چیٖز، پانَس ژھٕن تھۄکہٕ پانٛژھ شےٚ۔ گامَن مۄکلو ؤٹِتھ، گٔنٛڈِتھ، ژھٔٹِتھ تہٕ اَڑیو مۄکلو کھٮ۪تھ۔ ہے نہ حظ، تِم گٔژھۍ نہ آسٕنۍ شُرۍ۔ مےٚ چھِ اولادِ نافرمان۔ ٹھیٖک۔ تِم گژھن آسٕنۍ، مےٚ ٲسۍ اولاد، مےٚ دوٚپ تِم یِن تھاین چھٔمبِتھ کٔرِتھ، بُجرس منٛز سہارٕ بنن مےٚ۔ چانٮ۪ن شُرٮ۪ن وٕچھ مےٚ اکھ چیٖز، تِم چھِ لڑایہِ وِزِ یوت یکجہتی۔ اے لڑاے، ہے بہٕ چھُس دپان تاونس لوگ ہٮ۪س بہٕ۔ یہِ مۄکلاو، یہِ مۄکلاو، اَتہِ چھُ گام ژھٕنان تھوٚکھ۔ اے تی حظ رس کرنہِ۔ ہاے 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 ہاے۔ لا لا لا۔ اتو خدایو، اتو مٲرِکھو، اتو خدایو، اتو نۄقصان والیو کتہِ چھِو؟ اتو ہسا چھُکھ دانہِ نِمُت ژوٗرِ، اتو لال۔ اتو ہسا گٔے کھورِ ذلیل۔ کیٛاہ دٔلیٖل؟ بول، کیٛاہ کھورِ چھِ؟ گوٚبریا، اتو نۄقصان وٲلۍ کتہِ؟ اتو گوٚبریا، نۄقصان وٲلۍ گوٚو کتہِ؟ کیٛاہ؟ مےٚ وَن تہِ۔ اتو ہسا لٔگۍ فاقہٕ۔ اَسہِ ہا لَگہِ فاقہٕ، محلہٕ والیو ہا لَگہِ فاقہٕ۔ کیٛاہ حظ لَگہِ فاقہٕ؟ مےٚ وَن تہِ بَس۔ دانہِ حظ چھُکھ نِمُت ژوٗرِ، أسۍ کیٛاہ کھٮ۪مو؟ ہے، یہِ نَے چھُے سون، ژےٚ کیٛاہ گوٚوُے؟ سون ہو چھُ اَپارِ۔ بٔلۍ چھُس لِتھناوان پان یَتھ گرٛاوُنٛڈَس۔ مےٚ ہا دوٚپ وٕنکٮ۪ن، مےٚ دوٚپ نِمُت ما چھُکھ نۄقصان۔ آے، ژےٚ چھِ یی۔ ہے بیکلا۔ پَکُن۔ ژٕ وٕچھ گوٚبریا۔ کٔشیٖرِ ہِنٛدۍ چھِ وَنان، ہے، ییٚتہِ چھَنہٕ کٲمٕے، ہے، کِہیٖنۍ أسۍ گٔے کھنٛگہٕ، کٔشیٖر لُٹے، ہتا لُٹے کَمہِ سۭتۍ؟ کٔشیٖرِ ہِنٛدۍ گژھن دُبے، کٔشیٖرِ ہِنٛدۍ گژھن قطر۔ بہٕ تے گژھٕ۔ بِہٲرۍ تران یور۔ کٔشیٖرِ ہُنٛد نہٕ قطرٕ زیننٕے تیوٗتاہ، یوٗتاہ بِہور زینان ییٚتہِ۔ بِہٲرِس باسان قطر تہٕ دُبے کٔشیٖر۔ مگر اکھ کتھ وَنے مول، یِہُس ٲسے ڈوٚنۍ تہِ ژھۄژے، دانہِ تہِ ژھۄژے۔ یِہُس حظ چھِ ژھۄژے ژھۄژ ہتا۔ مےٚ باسان ژٕ کر کٲم، ژٕ وَن عبدالرحیٖمس، دَپُس اَن تیٖر یوٗرۍ، ترٛاوناو ییٚتھۍ منٛز۔ یُس مےٚ سُہ یِہُس گۄڈَے کوٚرنو سُہ قسم ہۄتھ بیرِ۔ مےٚ باسان تٔمۍ کیٛاہ بہٕ کوٚرُس یِہُس واریاہ ڈیمیج۔ ژٕ وٕچھ ژھۄژے ژھۄژ۔ نہ، بیٚیہِ لوگُتھ نا ژےٚ موٹر سۭتۍ آب تَمہِ دۄہ، بیٚیہِ ترٛٲوتھس کھاد۔ ژٕ اوسُکھ پرٛٮ۪تھ دۄہ نِوان کھادِ ٹھیلہٕ یور۔ گوٚبریا۔ گوٚبریا، سُہ گژھِ ژھۄژٕ۔ بوزٕ، کٔژ شُرۍ چھِ مےٚ؟ ستھ نیٚچوۍ چھِ ستھ ہو، مےٚ۔ اہن۔ ستھ، ژےٚ ہٮ۪تھ گوٚو ٲٹھ۔ ٲٹھو منٛز چھُ مےٚ اکھ سۭتۍ۔ ژٕ وَن مےٚ، بہٕ مےٚ حظ چھِ چٲنۍ دگ مول۔ ژٕ وَن مےٚ دگ پیٚیہِ یا؟ بہٕ چھُس وَنان، بہٕ کیٛاہ کَرٕ؟ کیٛاہ کَرَکھ یہِ وَٹو؟ نہ، بہٕ چھُس دَپان، اگر کھُلا یی ہا نا شُرٮ۪ن دِنہٕ، مےٚ آسہِ ہا تۄہہِ دیُتمُت کھُلا سارنٕے دۄن۔ کر کٲم اکھ، چھُنا اکھ چیٖز پرٛتکھ، دِ ہُمن ستن پرٛتکھ، دِ مےٚ یہِ۔ ہتا، ژٕ تہِ حظ چھُکھ کرٛہنا، ژٕ تہِ حظ چھُکھ لَمان ییٚتہِ پراپرٹی۔ نو، وۄتھ، تیٚلہِ وۄتھ۔ وۄتھ، یہِ نا کَرٮ۪کھ گنٛڈُن کیٛاہ؟ پنڈُن، یہِ نا گنٛڈُن پنڈُن، ژےٚ کیٛاہ کیٛاہ چھُتھ اوٚنمُت سامان سۭتۍ؟ مےٚ ہاوے بۄہرِ اَنہِ مےٚ، ترٛپال اوٚن مےٚ، دِ نظر ترٛپال۔ بیٚیہِ اوٚنُم جاڑوٗ۔ نہ، گژھ بہٕ قبر کٔرنی، نہ بیٚیہِ اوٚنُم ٹھیلہٕ۔ مگر تُہۍ ہا چھِو لیٚکھان لایق میٲنۍ۔ کیٛاہ وۄنۍ کیٛاہ کوٚرُے مےٚ؟ ہتا، پتہٕ چھِ ونان مےٚ لُکھ، ہے، ژٕ کیٛاہ شامن کیٛاہ چھُو تُہۍ ژھٕنان پٔتلہٕ ؤتلہٕ دِکچہِ وِکچہِ نٮ۪بر؟ اہن۔ دوٚپ مےٚ کیٛاہ؟ زہر باد چھِ یا، یہِ چھا لژھُل؟ یتھ چھِ لگان مازن۔ تٔمۍ یہِ کیٛاہ؟ مِمین دوٚپُن، رَٹ یہِ کیٛاہ لال پھلہِ یہِ کیٛاہ آو نہٕ ژےٚ؟ مےٚ گٔے بَلہٕ۔ وٕچھ زَن أسۍ کَتھ تاونَس لٔگۍ، یہِ کیٛاہ اوس؟ ہتا ترٛپال، ہتا۔ کر کٲم، موٚنٛڈ دہ اوٚنُے مےٚ۔ میٛانہِ خۄدایا، دِژٕکھ مےٚ خانٛدارِ زٕ ژَتہِ وَرٲے۔ دِتِکھ یِم شُرۍ چھِ یورَے دِنۍ لایق۔ مےٚ چھُنہٕ تَران فِکرِ۔ اَدٕ ہا رَٹھ۔ اَہَن، یَتھ ژَلہِ نا دانہِ یَپٲرۍ نیٖرِتھ۔ اَہَن، وٕچھ کیٛاہ اوس۔ کر کیٛاہ ہو، پَلو ترٛاو سو تَلہٕ۔ نہ، پَلو کوٚت ترٛاوِ؟ ترٛاو، ترٛاو تَتہِ، تَتٮ۪ن زٔدِتھ۔ یہِ حظ چھُ دانہِ وٕنکٮ۪ن قۭمتی۔ موٚنٛڈ، موٚنٛڈ کَتہِ اوس؟ کَتہِ موٚنٛڈُے اوس؟ ہتا موٚنٛڈ تھوٚو نا مےٚ رسول احمدس ؤنِتھ۔ میون نیٚچوٗ یی أمِس دِژ موٚنٛڈ۔ تٔمۍ دیُتُے۔ کر ہوتن، کر ہوتن بہٕ ہاوَے۔ رَٹ، یِم رَٹ رونٛکھ ہیوٚر۔ رَٹ رونٛکھ۔ آے شاباش۔ بہٕ ہاوَے آز۔ مول۔ مول، ژٕ کیٛاہ گوٚو؟ کیٛاہ کرو گوٚو؟ ژٕ کیٛاہ ژےٚ بہٕ رونٛکھن پٮ۪ٹھ دانہِ کھمبے۔ یہِ چھا مول، مول، بیٚیہِ۔ لاگر گٔے وۄنۍ لاگر۔ بیٚیہِ شالہِ منٛز لایان۔ بہٕ چھُس دَپان، اگر تۄہہِ بیٚیہِ کانٛہہ مول آسہِ، نہ، تۄہہِ ٲسِو، بہٕ چھُس تہٕ دِمہو جامن چاکھ، جامن۔ اورٕ چھُ شُرٮ۪و۔ مگر بہٕ چھُس دَپان، ژور قمیٖض یزار ژٔٹۍ، گرِ چھِ وۄنۍ پٮ۪وان بے عزتی۔ ژٕ وَن، توتہِ چھُس بہٕ سادن ژےٚ۔ اورٕ چھُس سادن تہِ کانٛہہ مٲلِس۔ ہتا، یہِ تۄہہِ رسول احمد نِن دِ نظر۔ رسول احمد چھِ ہِشی کتھا۔ وٕچھ پانہٕ کیٛاہ بیرِ پٮ۪ٹھ بِہِتھ، زَن چھُ بادشاہ۔ تٔمِس حظ چھُ بِہٲرۍ کامہِ تَتہِ۔ تِم حظ چھِ شُرۍ تٔمِس، تِمو چھِ کرٛہِنۍ، تِمو چھِ باسان بِہٲرۍ، تِمو تٔمِس پنٕنۍ اولاد، تِمو تٔمِس پنٕنۍ۔ یِم نہ چھِ تُہٕنٛدۍ پٲٹھۍ۔ بہٕ کیٛاہ پتہٕ دِمو چپٕنۍ دٲرِتھ؟ ییٚمہِ وۄنۍ بٕتھِس یِم لال پَل ٲسَس نِش والان۔ اورٕ آو رسول احمد۔ تُہۍ کیٛاہ شورا تُلوٕ؟ شور ٲسۍ أسۍ کران کہِ أسۍ ٲسۍ کران حساب۔ کَتھ؟ دانہِ۔ دانہِ کَتہِ چھُ؟ یہِ چھُنہ ہُہ دانہِ۔ یہِ چھُ نٮ۪بر۔ اَتھ چھُ بَنان سُہ ہُہ سِرلیک۔ شُرٮ۪ن خٲطرٕ دۄد بَنان أتھۍ دانٮ۪س۔ ٹھیٖک۔ بہٕ چھُس ترٛٹھ۔ نہ، یَتھ نَے چھُے دانہِ کَتہِ یہِ کیٛاہ چھُ نا؟ یہِ چھُے نہ ژےٚ۔ ژٕ چھُکھ زورَے رَٹناوان خۄدا رَچھِنۍ۔ یہِ کَتہِ چھُ دانہِ؟ یہِ چھُ کھٔسیٖل۔ ہاں؟ یہِ چھُ کھٔسیٖل۔ أسۍ یہِ ہَنڈُر چھِ کھٮ۪وان۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ عبدالغنی، یہِ حظ چھُ اَسہِ گۄناہ۔ نہ، نہ، گۄناہ کَتہِ سا گٔیی ژےٚ ہوٚت تیٚلہِ؟ نہ حظ، گۄناہ ژٕ وَن مےٚ اَکھ چیٖز۔ گۄناہ پٕلس لاپَروٲہی پٕلس شُرۍ نافرمان پٕلس خاندارِنۍ پٕلس زنان تَتہِ پٕلس پانہٕ یہِ نابکار۔ پٕلس اَسہِ زٔمیٖن تہِ یہِ پیوٚمُت الگ۔ نہ حظ، اَسہِ چھُ واریاہ، اَسہِ چھِ گامچہِ تھۄکہٕ پٕلس۔ بنووُتھ ژےٚ باغ، تَتھ تہِ آیہِ نہٕ زَو تہِ۔ نہ حظ، اِٹلی بنوو مےٚ، دوٚپُکھ، ہے، کرور کم، دوٚپ تٔمۍ اِٹلی وٲلۍ، دوٚپُن، گۄڈٕنِکی رٮ۪تہٕ دی، گۄڈٕنِکی ؤری دی ژےٚ یہِ کرورس۔ تُہۍ چھِ اَدٕ بہٕ نہ، نہ، دَگ پیٚیہِ نکھ۔ ہتا میٲنِس اِٹلی باغس درٛامژٕ ترٛٲلہٕ، تِم چٲنٛٹۍ ہجہِ۔ أسۍ کَتہِ اَکھ وۄنۍ وَن ژٕ مےٚ اَکھ چیٖز۔ کنجوٗسی کیٛازِ چھُکھ کران؟ ہتا کۄس کنجوٗسی، کۄس؟ مٔہنی ژور أنۍ زِ۔ تی وَنیٛاوُس مےٚ۔ کَتھ؟ مٔہنی ژور اَن۔ کَتھ؟ کَتھ؟ یَتھ، یَتھ، کَتھ؟ بہٕ چھُس دَپان، نہ، ییٚتہِ کیٛاہ کَرَن مٔہنی؟ یَتھ نَے دانے نیرِ۔ یہِ چھُمبا۔ ہے، کھیوٚن نہٕ ییٖژہن۔ ہے، لٲیِس چھُے درٛامُت ییٖژہن۔ یہِ ہا درٛاو دِتھ ترٛکَس، ییٚمٮ۪ن کِس لٲیِس کوٚت؟ یہِ درٛاو ترٛکَس۔ اَدٕ کرٛٮ۪کہٕ مہٕ دِیِو گام۔ غنی ٹوٹھ، تُہۍ مۄکلووا؟ نہ، أسۍ چھِ مۄکلاوان، مےٚ چھِ بِہٲرۍ، مےٚ چھِ بِہٲرۍ۔ کٔرِو تُہۍ پَنٕنۍ ہن، اَسہِ دِ پَنٕنۍ ہن کَرَن لَگہِ ہا۔ یہِ چھُ ٹوٹھ بے عقل۔ أنۍ زِ ہا تُہۍ تہِ بِہٲری۔ نہ حظ، کوٚت؟ نہ حظ، وٕچھ سا، ییٚمِس شُرۍ، ژےٚ چھُے نہٕ شُر خۄدایَن سوٗزمُت کینٛہہ۔ مےٚ شُرۍ ستھ چھِنہٕ سوٗزمٕتۍ۔ نو، شُرٮ۪ن تہٕ بِہارٮ۪ن کُس واٹھ؟ کامہِ کارَس گژھِ نا پَنُن شُر لَگُن، وٕچھ سا، ژےٚ أنِتھ بِہٲرۍ۔ پَنٕنۍ شُرۍ چھِ ژےٚ دَربٕدَر۔ نہ، مگر ژےٚ نے چھی، ژےٚ نے چھی۔ یے ہُہ چھُ۔ کیٛاہ چھِ اَتھ وَنان؟ گوٚو، مےٚ چھِنہ پننٮ۪ن شُرٮ۪ن، بہٕ ما سوزَکھ یِم قطر تہٕ دُبے؟ أسۍ مۄکلاوو بِہارٮ۪ن، نہ، نہ، بِہارٮ۪ن ہٕنٛدۍ کھۄتہٕ گۄڈٕ۔ أسۍ مۄکلاوو بِہارٮ۪ن ہٕنٛدۍ کھۄتہٕ گۄڈٕ۔ یِمن چھُے نہٕ رنٛگ، نتہٕ چھِ یِم تہِ بِہٲری۔ مۄکلٲیِو، مگر آہستہٕ آہستہٕ کٔرِو، گامٕچ کٲم کَرٕنۍ۔ نہ حظ، اَسہِ کیٛاہ، اَسہِ چھِ زورٕ، اَسہِ چھِ پَنُن، أسۍ چھِ پننِس منٛز کرٛٮ۪کھ دِوان۔ گۄڈٕ گوٚو گنٛڈوٕے۔ ہتا، أمِس حظ چھِ مےٚ سۭتۍ ژَکہِ، اَسہِ چھُ پرٛون تضاد أمِس تہٕ مےٚ۔ ژےٚ کٔمِس سۭتۍ اوسُے نہٕ تضاد؟ تَلہٕ کر ژھۄپہٕ، ییٚتہِ اوس گامَس سۭتۍ مےٚ رٔژھرومُت گامَس۔ مےٚ سۭتۍ اوس یِم خۄش خلقی سان یِوان پیش۔ اہن، مےٚ چھِ پاے ترٛٹھ۔ کَرِکھو وۄنۍ کٲم کِنہٕ کَتھے یوت کَرِ؟ اہن مول، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ درٛاکھ کوٚت ییٚمہِ گنٛڈنَے یہِ ہن؟ ہتا، ژٕ ما چھُکھ بیکل؟ گنٛڈنَس کیٛاہ دِمہٕ بہٕ؟ گنٛڈنَس کیٛاہ دِمہٕ بہٕ؟ گنٛڈ بہٕ وٕچھے۔ گنٛڈنَس کیٛاہ دِمہٕ بہٕ؟ ژٕ کیٛاہ وٕچھکھ؟ تماش۔ ہتا، کاز تَمہِ پَتہٕ پیٚیو سادٕ۔ ژٕ لَگیو مول، یہِ تھوٚو مےٚ ییٚتھَس، بہٕ گژھٕ ہا یوٚتام، بہٕ یِمے پِشاب کٔرِتھ۔ اے، ژےٚ کیٛاہ باسہِ یہِ مٕسلہٕ، مٕسلہٕ؟ بہٕ چھُس دَپان، بہٕ کَتھ تاونَس۔ بہٕ گوس ختم، بہٕ یِمے نیٖرِو جلدی، نیٖرِو جلدی۔ مےٚ کیٛاہ باسیو أمِس پٮ۪ٹھ شک۔ یہِ مول تہِ چھُ خۄشکٮ۪تھ اَنان تُلِتھ، أمۍ أنۍ دۄہَس راتَس خۄشکٮ۪تھ تُلِتھ۔ آ ما، یہِ چھُ گۄڈٕ چالوٗ، یہِ آسہِ کُنہِ کِنۍ وٕچھان۔ خۄشکٮ۪تھ أنۍ أمۍ تُلِتھ۔ ژٕ وٕچھ لُکھ ہٕنٛدۍ کھٔرۍ کَتہِ کَران آرام، مےٚ کَتہِ بے قرٲری یَتھ ڈَلَس منٛز۔ واے خۄدایا، میٛانہِ موٗجوٗب ٲس یِہوٚے ڈَل ژےٚ۔ میٛانہِ خٲطرٕ۔ ساے چھے۔ نو، مےٚ نَے وٕچھ چوٚوُے، یہِ نہ اورٕ مول یی۔ یہِ حظ چھُے ظُلُم کران ژےٚ مول۔ یہِ حظ چھُ مول حظ چھُ مےٚ ظٲلِم۔ دوٚپ نتہٕ یی ہا نا بہٕ چھُس دَپان مَرِ ہا نا، گژھِ ہَس نہ کُنہِ جایہِ کینٛہہ، بہٕ گژھٕ ہا آزاد۔ ہُم ستھ چھِ گرِ بِہِتھ۔ اَدٕ مےٚ چھِ گرِ لَگہِ ہا۔ صُبحٲے ییٚلہِ لَدَن موٚنٛڈ نَکھَس، گُہہِ پٔچ نَکھَس، یہِ باغَس منٛز ترٛٲیِتھ، اَتھ کَر ہُہ، اَتھ کَر یہِ۔ مگر راتھ اوس وَنان، دَپان اوس لۄکٹُے ہوت اَکھ چھُے مےٚ زبردست۔ نو، وۄنۍ کَران تہِ چھَس بہٕ یوت رَچو۔ نہ، وۄنۍ چھُتھ نا ژےٚ یہِ، کیٛاہ چھِ اَتھ وَنان، دِ یُکُن۔ رَٹو، اَتہِ نہ روٗد یی کینٛہہ تہٕ۔ وۄنۍ چھُتھ نا ژےٚ یہِ ووٚنمُت کہِ کیٛاہ چھِ اَتھ وَنان یہِ؟ دَپان چھُکھ ہے مَرِ یے۔ نو، مَرِ ہا ہے، بہتر گٔیاو۔ اے پاک پروردگارا، نہ، نہ، نہ۔ کَرُس کیٛاہ ژٕ؟ ہتا یُکُن بوز، کَرٮ۪س ہے سبب، کَرٮ۪س سبب۔ پاک پروردگار۔ مول، یہِ حظ چھُ بیٚہہ پتھر، بیٚہہ پتھر، بہٕ وَنے کَتھ، بہٕ نے لایی، لایے کیٛازِ؟ ژٕ چھُکھ نارِ نارِ گوٚمُت، گوٚبریو۔ شٮ۪ن ہُنٛد فور سُکیر زولُتھ ژےٚ مےٚ برونٛٹھ کَنہِ۔ بہٕ چَمہٕ ہا یا دام زٕ، مگر مےٚ باسے پَنٕنۍ ہستی، مےٚ باسیو بہٕ چھُس واریاہ قد چھُ مےٚ لۄکُٹ یہِ فور سُکیر چَنہٕ خٲطرٕ۔ اَتھ خٲطرٕ گژھِ گۄڈٕنٮ۪تھ آسُن نفرَس لگ بگ نفرَس 70,000 پٮ۪ٹھ 80,000 رۄپیہِ رٮ۪تَس تنخواہ۔ گوٚو ہا؟ گوٚو تہِ ہن۔ تَتہِ پٮ۪ٹھ میٲنۍ کَتھ، مےٚ چھُ ناشتہٕ وَرٲے، مےٚ ژھٕنۍ پَنٕنۍ یِم دَنٛد پیٚیہِ مےٚ پَتھر۔ کیٛازِ؟ ہایسٹ نَشہٕ ناس کٔرۍ کٔرۍ، ہایسٹ نَشہٕ کوٚر مےٚ گولڈن۔ گولڈن کٔر مےٚ توٚت تامَتھ، یوٚت تامَتھ پونٛسَن ٲس پوٗرۍ۔ ییٚلہِ سۄ رۄپَے کھٔژ، تَمہِ دۄہ چھُ مےٚ کوٚرمُت قسم نَشہٕ ترٛٲیِتھ ژھٕنمُت۔ یورٕ چٮ۪وان مُشتاق ژٕ بوز مےٚ نِش کَتھ۔ ژٕ مہٕ وَنٕے مےٚ۔ مےٚ تہِ دِ ژَتھ ژےٚ، مےٚ کیٛازِ چوٚو نہٕ؟ نہ، ہٮ۪کٕے نہٕ چٮ۪تھ، مےٚ زَن گٔیاو عادت۔ ژٕ وَن مےٚ کیٛاہ؟ یہِ اوس مُشتاق چٮ۪وان۔ مےٚ کُس ظُلُم کوٚرُے ژےٚ؟ مےٚ کُس ظُلُم کوٚرُے ژےٚ؟ وَن مےٚ۔ بہٕ نہ حظ چَمہٕ نہٕ وۄنۍ۔ مول چٲنی گٔے مےٚ جمنہٕ، بہٕ ہا چھُس وۄنۍ ژےٚ پتہٕ پتہٕ۔ میون ماٹی چھُ یی، کٲم کر کٲم۔ بیٚیہِ کیٛاہ وۄنۍ نہ مےٚ کُس ظُلُم کوٚرُے ژےٚ؟ ژےٚ لوگُتھ مےٚ سۭتۍ پِترا۔ بہٕ اوسُس یہِ اکھتُے مثال ٹراے دِوان، میٲنۍ ہُم بارٕنۍ آسہِ نا یی وَنان۔ اَپُز آو اَپُز۔ ژٕ وۄتھ، بے دخل کَرَتھ۔ یُس مےٚ پَنُن زٔمیٖن چھُ، جایداد چھُ، ژٕ کَرَکھ میانہِ ناو۔ سُہ ژھٕنہٕ بہٕ کٕنِتھ۔ تَتھ کھٮ۪مہٕ بہٕ بِریانی۔ بہٕ ژَلہٕ۔ اسلام آباد ہوٹلَن۔ بہٕ ژَلہٕ۔ تا پَکہٕ۔ تُل سا مول، مۄکلو۔ مگر ہا، دانہِ کیٛاہ چھُ اَسہِ صاف؟ نو، دانہِ ہے صاف، ژٕ وَن تہٕ مےٚ اَکھ کَتھ وۄنۍ۔ چھٔمبِتھ ہے مۄکلو۔ یا، گٔنٛڈِتھ گٔنٛڈِتھ ہے مۄکلو۔ وۄنۍ چھۄمبو کر؟ نہ، ژےٚ کیٛاہ گوٚو؟ یہِ کیٛاہ وٕنہِ؟ نو، کِتھ پٲٹھۍ موٚنٛڈٕے نَے چھُنہٕ کُنہِ۔ موٚنٛڈ، موٚنٛڈ تو باورا۔ ژٕ کیٛاہ حظ چھُکھ؟ ژٕ چھُکھ نہ موٚنٛڈٕے؟ دوٚپنی، ژٕ کر کٲم، ییٚتٮ۪ن چھُ مےٚ تھوٚمُت ڈنٛڈٕ کوٚٹ۔ یہِ کیٛاہ، اَتھ کیٛاہ کر؟ پَکھ سا، یہِ چھُ رَٹُن چھُ یِتھ کٔنۍ۔ نہ، ہتا، تیٚلہِ؟ دود، یہِ چھو مکٲے چھۄمبٕنۍ۔ نہ، تیٚلہِ۔ ژٕ رَٹ یہِ یِتھ کٔنۍ۔ ہے، ییٚمٮ۪ن کر تھپھ یِتھ کٔنۍ۔ یِتھ کٔنۍ۔ رَٹُن۔ رَٹ۔ مگر مول، اکھ کتھ ونے، یہِ دٮ۪ماغ کتہِ چھُے ژےٚ یِوان؟ دٮ۪ماغ اَتھ کتہِ درٛاوُے، اَتھ گاسے یوت درٛاو۔ کلہٕ منٛز، نہ، یہِ اوس نا چھٔمبِتھ باورا۔ یہِ اوس چھٔمبِتھ۔ یُس چھٔمبِتھ چھُ سُے دٮ۪ماغ آو مےٚ کلہٕ منٛز۔ اوہ۔ وَے، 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 وَے۔ یَتھ دِمہٕ بہٕ گۄڈٕ یَتھے مازن۔ تَلہٕ یہِ ہن نہِ ہُمِس مِشیٖن وٲلِس نِش، دَپُس کوتاہ ہیٚکھ؟ ناو یَتھ دِمو مازن گۄڈٕ۔ دِ مازن، دِ مازن، دِ مازن۔ کوٚت چھُ؟ مازن چھِ تَگان مےٚ دِنۍ۔ ژےٚ کَتہِ تَگہِ تہِ؟ أسۍ ٲسۍ برونٛٹھ، ییٚلہِ أسۍ نیران ٲسۍ نا مازن تَلہٕ تُل ترٛپالٕے تھوٚد وٕچھو أسۍ تَلہٕ سبزی یہِ کیٛاہ۔ وَلہٕ بہٕ ہاوَے مازن دِنۍ۔ أسۍ ٲسۍ نا برونٛٹھ گژھان۔ رَٹھ۔ مگر کٔرۍزٮ۪س کٲم، پٮ۪ٹھٕ پٮ۪ٹھَے یوت تُلۍزٮ۪س۔ ہتا، ژےٚ چھا میٲنۍ مازن وٕچھمٕژ دِنۍ؟ ییٚلہِ مےٚ برونٛٹھ ٲس نِوان نٲنۍ سۭتۍ، آ۔ پَتہٕ ٲسۍ مےٚ تھاوان یِہوٚے مازن دِنَس۔ بہٕ کَرا واش؟ اَوا۔ تُل سا۔ پیٚٹھی یوت تُلزِ، پیٚٹھی یوت، پیٚٹھی یوت۔ پیٚٹھی یوت۔ آ، ہَچے یوت، ہَچے یوت تُل۔ ہَچے یوت۔ بیٚیہِ یہِ گاسہٕ۔ کیٛازِ چھے کرٛٔٹ پَتہٕ کران ہوٚتہِ دانٮ۪س عذاب؟ پَتہٕ لگناوان بیٚیہِ یہِ دَنٛدَن، ییٚلہِ بَتَس منٛز کرٛٔٹ آسان۔ نو، ژےٚ ژھٕنُتھ سورُے، سورُے چھٲنِتھ۔ نو مول، یَتھ کیٛاہ، یہِ کیٛاہ؟ نو، یَتھ پٮ۪ٹھ چھُ کیٛاہ؟ ژےٚ کیٛاہ پَتھر ژھُنُتھ؟ مےٚ ٲس نا یَتھ دیُن ہُہ۔ یَتھ اوس یَتھ دیُن، یہِ کیٛاہ چھِ اَتھ وَنان؟ یَتھ اوس مازَن۔ ژےٚ چھُ دَپان، کھوٚل دانہِ۔ نو، دانہِ اوس، سُہ ژھُنُتھ ژےٚ سورُے پَتھر۔ پَتہٕ چھُکھ وَنان گَرِ، ہے، تُہۍ چھِو نہٕ کَرنٕے کینٛہہ۔ ہتا ژےٚ دوٚپُتھ مازَن دِس۔ اَدٕ ییٚلہِ نہٕ ژےٚ تَگان ٲسی مازَن دِژ، دانہِ ژھُنُتھ پَتھر۔ ہتا کھکھٕر دی ہما وۄنۍ۔ کھکھٕر دی ہما وۄنۍ۔ تُہۍ چھِو زورے کران یِمن شُرٮ۪ن مجبوٗر کھکھٕر دِنس پٮ۪ٹھ۔ پتہٕ دپان یِم چھِ شُرۍ لاپرواہ تہٕ ہُہ تہٕ یہِ۔ أکے عبدالغنی، ژٕ وَن تو مےٚ اکھ کتھ گۄڈٕ۔ مطلب بیٚہہ ییٚتھس۔ ژٕ وَن تو مےٚ اکھ کتھ۔ ژٕ کیٛازِ چھُکھ أمِس عبدالغنیَس کھوژان؟ اچھا، ہُہ۔ ہُمہِ موٗجوٗب نا، یہِ چھُ پتہٕ لایان۔ کیٛاہ حظ لایی؟ اَسہِ ژےٚ چھے بنٛگرِ۔ ژھۄپہٕ کر۔ مےٚ حظ چھِ بٔنٛگرِ لٲگِتھ، اوا۔ ہتہٕ یہِ حظ چھِ خطرناک، أمِس حظ چھِ یہِ شُرۍ، تِمو کٔرۍ نہٕ کرٛہنہِ منٛز، تِم حظ چھِ کرٛمنلٕے یوت۔ نہ، وۄنۍ چھِ ستھ گرِ۔ یِمن حظ چھِ أکِس أکِس بٲژس ژور ژور کیس۔ خاندارنہِ تامَتھ کر ژھۄپہٕ، مہربٲنی کر۔ کر کٲم، بہٕ ہا وَنے مشورٕ چٲنی دری۔ مکھ چھُے نا ییٚتھٕے، تُل دِ مکھ دٲرِتھ گردِنۍ، کر پانس کیس۔ ہے، نہ، ییٚلہِ أمِس کیس، ژےٚ گژھِ نہٕ آسُن۔ ہتہٕ یہِ کیٛاہ شان چھا؟ کیس آسُن چھا شان؟ ہے، تھکھ پیٚیہِ، ہے، پیٚیہِ۔ ژَل وا۔ وۄتھ بہٕ ہا دِمے تھۄکھ دٲرِتھ، تہٕ پرٛزناوی نہٕ کانٛہہ، دَپے ییٚتٮ۪ن سرفہٕ پوٹ چھُ۔ مِمی کیٛاہ وَنہٕ وۄنۍ؟ مِمی کیٛاہ جواب دِمو؟ مِمی دَپُس، تُلِو ترٛپال وُپال اوٗرۍ۔